السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ یُس اَسہِ أزیُک رِیَکشَن ویٖڈیو چھُ، یہِ وٕچھزیو فُل اور پَتہٕ ؤنۍزیو تُہۍ کومٮ۪نٛٹ سیٚکشَنَس منٛز تۄہہِ کُس باسیووُ ساروی کھۄتہٕ بیسٹ۔ سٲنۍ کشمیٖرٕکۍ بٲے یِم شِنَس پٮ۪ٹھ بیٖٹھمٕتۍ، نہ میوٗزِک، نہ آٹو ٹیوٗن، نہ کینٛہہ، اور یِم کَتھ لاینہِ منٛز نعت پَران اور یِمَن کیٛاہ آواز، اِنسان چھُ یہِ بوٗزِتھ گژھان حٲرتَن۔ اور پَتہٕ ہاوٕ بہٕ تۄہہِ اَمیُک آرِجِنَل ؤرجَن تہِ، یُس مایکہِ پٮ۪ٹھ چھُ گیومُت، یَتھ آٹو ٹیوٗن چھُکھ ترٛوومُت۔ دۄنوَے ویٖڈیو کِلپہٕ وٕچھزیو اینڈَس تام، پَتہٕ ؤنۍزیو کومٮ۪نٛٹ سیٚکشَنَس منٛز تۄہہِ کُس گوٚو ساروی کھۄتہٕ زیادٕ پَسنٛد۔ ویٖڈیو سٹارٹ کرنہٕ برٛونٛہہ اگر نہٕ چینل چھو سبسکرایب کٔرمٕژ، کٔرۍزیو آز ضروٗر تہٕ ضروٗر سبسکرایب۔ وٕچھِو تُہۍ گۄڈٕ ویٖڈیو۔ ایک پل کے لیے دنیا میں کہیں توہین نبی منظور نہیں۔ ایک پل کے لیے دنیا میں کہیں توہین نبی منظور نہیں۔ آقا کے سپاہی زندہ ہیں، آقا کے فدائی زندہ ہیں، زندہ ہے خدا میں دین مبیں، توہین نبی منظور نہیں۔ ایک پل کے لیے دنیا میں کہیں توہین نبی منظور نہیں۔ دِلس چھُ سکوٗن میلان ییٚلہِ یِم یِہِنٛدۍ الفاظ چھِ بوزان، ییٚلہِ یہِ نعت چھِ بوزان۔ وۄنۍ بوٗزِو سا تُہۍ اَمیُک آرِجِنَل ؤرجَن اور پَتہٕ ؤنۍزیو کومٮ۪نٛٹ سیٚکشَنَس منٛز تۄہہِ کُس باسیووُ ساروی کھۄتہٕ بیسٹ۔ بیسٹ چھِ یِم دۄنوَے، یَتھ منٛز نبی صٲبٕنۍ تعریٖف یِن کرنہٕ، تہٕ سُہ چھُ سورُے آسان ٹھیٖک، لیکن پَتہٕ چھُ اِنسانَس کانٛہہ گژھان زیادٕ پَہَن پَسنٛد۔ گۄڈٕ وٕچھِو تُہۍ آرِجِنَل ؤرجَن اَمیُک۔ ایک پل کے لیے دنیا میں کہیں توہین نبی منظور نہیں۔ ایک پل کے لیے دنیا میں کہیں توہین نبی منظور نہیں۔ آقا کے سپاہی زندہ ہیں، آقا کے فدائی زندہ ہیں۔ اوہ اوہ، ماشاء اللہ، ماشاء اللہ، دۄنوَے چھِ زبردست، لیکن مےٚ گوٚو ساروی کھۄتہٕ زیادٕ پسنٛد پننٮ۪ن کٲشرٮ۪ن باین ہُنٛد۔ تُہۍ وٕچھِو تِم کِتھ پٲٹھۍ چھِ شِنَس پٮ۪ٹھ بِہِتھ، نہ کانٛہہ ٹینشن اور کران نبی پاک صلی اللہ علیہ وسلم سٕنٛدۍ تعریٖف۔ تُہۍ کیٛاہ چھِو وَنان اَتھ ویٖڈیوَس مُتعلِق؟ مےٚ چھےٚ پتہ واریاہو آسہِ یہِ ویٖڈیو اِگنور تہِ کوٚرمُت، لیکن اَتھ منٛز چھِ نبی پاک صلی اللہ علیہ وسلم سٕنٛدۍ تعریٖف۔ کومٮ۪نٛٹ کٔرۍزیو آز ضروٗر تہٕ ضروٗر، تۄہہِ کُس باسیو ساروی کھۄتہٕ بیسٹ۔ گۄڈٕنِچ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، بیسٹ چھِ یِم دۄنوَے۔ باقٕے چینل چھو نہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرۍزیو ضروٗر۔ باقٕے انسٹاگرامس پٮ۪ٹھ تہِ فالو۔ بیٚیہِ دِیِو اِجازت، اللہ حافظ۔